Oh! پانہٕ چھِ ماہرِنۍ دستوٗر پرٛٮ۪تھ کورِ مٲلۍ پنٕنۍ ماہرِنۍ کران کوٗشِش۔ اَدٕ چھا کَرٕنۍ زنجیٖرٕ یا ہانکلو؟ ہاے، ہاے، ہاے۔ اَدٕ چھا کَرٕنۍ زنجیٖرٕ؟ سُہ حال وٕچھِتھ کورِ مول ووت وُرے۔ یِتھ پٲٹھۍ دوریو مہراز کٲنٛسہِ مہراز قٲسمَس نالہٕ موٚت کٔرِتھ۔ اَدٕ اوس سلوٗک تُلان، تَس بنٛد گیا بے زان۔ وَدان اوس سُہ میٛانہِ شیر۔ اَدٕ تُلہِ نازنیٖنَس، رَٹٮ۪س سۭتۍ سیٖنَس، رَٹٮ۪س سۭتۍ سیٖنَس۔ دَپان اوسُس، جِگرو، میٛٲنِس جِگرَس گٔیَم چھَلو۔ دوٚپنَکھ، بیٚنہِ دٮ۪دو، نیٖرِ مُبارکَس میٛٲنِس مہرازَس، وَنہٕ وَنہٕ بدل کٔرِتھ اوس لٮ۪لو۔ اورٕ درٛایہِ یہِ مہربان آسمان مہراز۔ اوترو مرگن جگرس۔ یِمے گوٚبرا ییٚلہِ مرگن کلام کوٚر۔ آے تَمہِ رنٛگہٕ کُل گٔنٛڈۍ تہٕ تمام۔ یحییٰ برمکی ییٚلہِ آو، تَتھ قبرِ مُبارکَس پٮ۪ٹھ اوس یِوان زین العابدین علیہ السلام۔ یہِ اوس قرآن پران، چھُس ترٛاوان۔ سلام کٔرنَس، جواب سلام اِمامَن۔ دوٚپنَس، علیکم السلام۔ دوٚپنَس، مےٚ ؤنۍ تو، یہِ قبر کٕہٕنٛز چھِ؟ یا یِم زٕ قبرٕ؟ اِمام لوٚگ وَدنہِ زار زار۔ دوٚپنَس، خبر چھے نا یا، بہٕ وَنَے اَتھ قبرِ منٛز کُس چھُ، یَس 18۔ ییٚلہِ اِمام رٔٹِتھ کوٚڑُکھ ناچار، تَمہِ ساتہٕ ٲس یہِ بیمار، یہِ جناب نوٗرِ زہرا۔ تِتھَے پٲٹھۍ درٛاے یہِ بٲے سٕنٛدِس بیٚیہِ ظُلمہٕ شامَس۔ اُمہِ کُلثوٗمہٕ تھٲوٕن بیمار فاطمَس نِش۔ دوٚپنَس، بیٚنہِ جاے، بیٚنہِ جاے، ژَٹُن ییٚلہِ بیمار۔ رٹٲنی چھُ۔